اصل حظ اوس اصل سروے شُرو منٛز اوس سُہ اصل بچہٕ اصل ہیٚو بچہٕ کٲم کار کرن وول مزوٗرۍ کران اوسُم گرٕ اوسُم پکناوان عیال اوسُم پکناوان مےٚ نہ حظ اوس نہٕ سُہ رفتہ بہ کوٚٹ کینٛہہ تہٕ بہٕ سُہ اوس پھیران یا کانٛہہ چیٖز سُہ حظ اوس گرس پالان عیالس پالان ماجہِ پالان مٲلِس پالان أسۍ چھِ پانہٕ ؤنۍ ہمساے ہمساے تتہِ چھُ مےٚ ووٚنمُت اسہِ چھِ پانہٕ ؤنۍ ہمساے ہمساے أمۍ ہسا نی یِم لٔکٕر ترٛےٚ مگر فنٛدس منٛز نی نِیَن حظ گۄڈٕ دِنکھ پانٛژھ پانٛژھ ہتھ پتہٕ کٔرٕن کٲم دِتنکھ پانٛژھ پانٛژھ ساس دوٚپنکھ بہٕ دِمو پانٛژھ ہتھ بیٚیہِ یُتھ ژٕ ییٚتہِ گرٕ یورٕ گژھِ تورٕ آیہِ بیٚیہِ نِمو پانہٕ سۄے موٗجوٗب تورٕ آیہِ مےٚ لٔج نہٕ پتہ توٚتامتھ کینٛہہ یوٚتامتھ تٔمِس اکھ رٮ۪تھ اکھ دۄہ گوٚو اکہِ ریٚتۍ اکہِ دۄہ چھِ اسہِ واتان پتہٕ پیپر پتہٕ چھنہٕ مےٚ پتہ تٔمِس سُہ کوٚت نیوٗکھ تہٕ بہٕ کوٚت گٔیس مےٚ چھنہٕ پانس پتہ پتہٕ حظ گٔیے ڈی سی صٲبس کوٚر جلسہٕ جلوٗس کوٚر آ ڈی سی صٲب دیُت تٔمۍ آرڈر کۄپوٲرۍ ڈی سی کۄپوٲرۍ ڈی سی دیُت آرڈر أنۍ اسہِ تِم لاش کٔڑِتھ تِمو چھِ اسہِ پنٕنہِ سرزٔمیٖن منٛز دَوا مگر بہٕ چھَس وَنان اگر مےٚ سُہ کوٚٹ اوس گرِ کران کٲم مےٚ سۭتۍ کیاہ اوسُس مےٚ آسہٕ ہا رۄپیہِ تٔمۍ سٕنٛز کھیٚمژٕ اگر میانہِ نِچہِ تٔمِس رۄپیہِ آسہٕ کینٛہہ مےٚ ییٖزِ گرٕ مےٚ دٔپزِ أمۍ چھِ مےٚ چاے میانہِ رۄپیہِ کھیٚمٕژ بہٕ دِمَس معٲفی تَتھ بہٕ دِمَس نٔژ کٕنان حظ پراپرٹی کٕنان تٔمِس دِمہٕ ہا مگر ہُش مُش منٛز کیازِ مورنوم سُہ نِچوٗ البتہ آرمی کِتھ پٲٹھۍ لُکھ سزا آرمی لوٚگ اَسہِ کوٚر نہٕ حظ مارشل کوٚر بیا ییٚتہِ کوٚر نہٕ حظ اَسہِ دۄگ مٔنٛزۍ بیا اَسہِ لٔگۍ اَکہِ دۄہ ٲٹھ دۄہ بیان کَرُن تَمہِ پَتہٕ لوٚگ اَسہِ ترٛےٚ دۄہ زٕ دۄہ بیٚیہِ اَکہِ دۄہ کوٚر أکۍ دۄن أکِس دۄہَس منٛز کوٚر دۄیو اَسہِ وٲلیو دۄیو بیٚیہِ تھووُکھ یہِ یَتھ جایہِ کوٚر قۄران شریٖف اوسا کیٛاہ اوس تہِ ہٮ۪کو نہٕ ؤنِتھ بہٕ اَتھ بُتھ چھٔلِتھ تھوٚو آرمی جایہِ آرمی جاجا کَتہِ پٮ۪ٹھ دِلہِ پٮ۪ٹھ وٕکیٖل تہِ تورَے سانہِ طرفہٕ تہِ تَتہِ کوٚت کیس اَسہِ چھِ لَگان رۄپیہِ بوٚگ تَتھ تٲریٖخَس اَسہِ چھِ پَتہٕ یہِ گَرِ گۄڈٕ مےٚ چھِنہٕ زٔمیٖن کٕنُن تَتھ تٲریٖخَس پَکُن بہٕ چھَسَس دَپان یوٚتام بہٕ میٚژِ نٮ۪بَر چھَسَس توٚتام پِنٛڈ جنٛگَس میٚژِ اَندَر گژھٕ پَتہٕ چھِ سِجی کَران پَتہٕ تَس یَلہٕ ترٛٲیتَن یا بیٚیہِ وۄنۍ کُس اِنصافہ میلیو مےٚ گورمٮ۪نٛٹٕکۍ طرفہٕ